ییٚتہِ چھُنہٕ فیوٗچر کِہیٖنۍ کٔشمیٖرَس منٛز۔ پَڑھاے چھَنہٕ کانٛہہ فیوٗچر۔ روزگار چھُنہٕ مِلان کِہیٖنۍ۔ تَمہِ باوجوٗد تہِ۔ پَتہٕ چھِ تَوَے گژھان سٲنۍ نوجوان نسل غلط قدم تُلنَس واریاہ مجبوٗر۔ پَتہٕ چھِ لگان باقیَن کار۔ اور باقی ترٛوو رب العالمیٖنَس پٮ۪ٹھ سورُے۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖن آسَن سٲری ٹھیٖک۔ تُہُنٛد چھُس بہٕ واریاہ شُکُر گُزار، کیٛازِکہِ تُہۍ چھِو مےٚ پرٛٮ۪تھ کُنہِ وِلاگَس منٛز پَنُن سپوٹ ہاوان۔ مےٚ چھِ اُمید تُہۍ تھٲیِو آزکِس وِلاگَس منٛز تہِ پَنُن سپوٹ جٲری۔ آزُک وِلاگ سٹارٹ کرنہٕ برونٛٹھ چھُو تۄہہِ یِہے رِکویسٹ، اگر آزُک وِلاگ پَسنٛد یِیو، پیج کٔرۍزیو ضروٗر فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ تو کَرو آزُک وِلاگ سٹارٹ۔ فی الحال درٛاوُس بہٕ کۄپوارہ، مےٚ پیٚیہِ کۄپوارہ کینٛہہ کٲم۔ بہٕ چھُس وٕنکیٚنَس سٹاپَس پٮ۪ٹھ گاڑِ پرٛاران۔ بہٕ ووتُس وٕنکیٚنَس مین مارکیٹ کۄپوارہ۔ بہٕ چھُس وٕنکیٚنَس کۄپوارہ، ییٚتہِ سَمکھے مےٚ برادر زٕ۔ تو برادر زٕ، تُہۍ کیٛاہ چھِو وَنان؟ أسۍ کیٛاہ وَنو یار، أسۍ چھِ تُہٕنٛدۍ بٔڑۍ فین، تُہُنٛد ولاگ چھِ آسان، أسۍ چھِ پرٛٮ۪تھ کانٛہہ سُہ ولاگ کران واچ۔ چلو، شُکریہ۔ أسۍ کٔرِو سپوٹ، أمِس چینل کٔرِو سبسکرایب۔ تُہۍ چھِو میٛٲنۍ ویٖڈیو وٕچھان، ہا؟ ہر کانٛہہ ویٖڈیو چھِ پیجَس کٔرِو فالو، سبسکرایب کٔرِو۔ تُہۍ کَتہِ چھِو روزان؟ بہٕ چھُس روزان کلارُس۔ بہٕ روزان کُنپوٗر۔ یِم چھِ ییٚتی روزان، سٲنِسٕے ڈِسٹرکَس یعنی کۄپوٲرِس منٛز۔ یِم چھِ وَنان أسۍ چھِ چٲنۍ ویٖڈیو وٕچھان۔ چلو، شُکریہ اَتھ خٲطرٕ۔ بہٕ اوسُس دُکانَس پٮ۪ٹھ، یور آیہِ مےٚ برادر اَکھ زٕ۔ تو تُہۍ کیٛاہ چھِو وَنان جِگر؟ أسۍ ٲسۍ پَکان گاڑِ منٛز تہٕ اَسہِ پیوٚو تۄہہِ کُن نظر، اَسہِ دوٚپ کٲشِر بوے چھُ اورٕ پَکان تہٕ کَرو گۄڈٕ أمِس سۭتۍ مُلاقات، یہِ چھِ أمۍ سٕنٛدۍ بِگ فین۔ اچھا، تُہۍ ووتوٕ تَوَے یور یار؟ تُہۍ کَتہِ پٮ۪ٹھ ٲسِو فالو کَران؟ اچھا، ہُتہِ پٮ۪ٹھ ٲسِو تُہۍ فالو کَران، وٕچھُس بہٕ۔ چلو، شُکریہ۔ تُہۍ چھِو وٕچھان میٛٲنۍ ویٖڈیو۔ ییٚتہِ سَمکھے مےٚ کینٛہہ برادر۔ تو جِگر، ژےٚ کیٛاہ چھُے ناو؟ مےٚ چھُ محمد سلیٖم بیگ ناو۔ جِگر، ژٕ کیٛاہ کٲم چھُکھ کَران، یعنی پرٛوفیشن کیٛاہ چھُے ژےٚ؟ بہٕ چھُس وٕنہِ پَرٲنی، بہٕ چھُس سٹوٗڈنٛٹ، BSc کَران۔ کیٛاہ چھُے ژےٚ باسان برونٛہہ کُن؟ نہ، یَتھ چھُنہٕ فیوٗچر کِہیٖنۍ کٔشمیٖرَس منٛز۔ پَڑھاے چھَنہٕ کانٛہہ فیوٗچرٕے، مگر پَرُن چھُ ضروٗری۔ یوٗتھَس گژھِ یِہوٚے میسیج واتٕنۍ کہِ پَرُن چھُ مگر ضروٗری۔ اچھا، مگر روزگار چھُنہٕ بٕتھِ میلان کینٛہہ۔ روزگار چھُنہٕ کِہیٖنۍ۔ عامر بھائی، ژٕ کیٛاہ چھُکھ وَنان اَتھ بارَس منٛز؟ بہٕ چھُس وَنان یی یار، یہِ أمۍ ووٚننو تۄہہِ أکۍ بایَن کہِ اَسہِ ہسا مۄکلو گرٛیجویشَن تہِ کٔرِتھ، اَسہِ چھُنہٕ باسان کانٛہہ روزگارُک کانٛہہ اندیش، اَسہِ چھُ باسان اَسہِ چھِ مٔزوٗری کَرٕنۍ وۄنۍ۔ وۄنۍ کیٛاہ کَرو، ییٚتہِ چھُنہٕ کانٛہہ فٲیدَے پَرنَس، نہ چھُ کانٛہہ پوسٹ نیران کُنہِ منٛز، نہ کینٛہہ، ژٕے وَن کَرو۔ پَرُن چھُ مگر واریاہ ضروٗری۔ پَرُن چھُ ضروٗری، مگر کیٛاہ کَرو یار؟ لاسٹَس چھُنہٕ روزگار چھُنہٕ مِلان کِہیٖنۍ۔ تَمہِ باوجوٗد تہِ۔ پَتہٕ چھِ تَوَے گژھان سٲنۍ نوجوان نسل غلط قدم تُلنَس واریاہ مجبوٗر۔ پَتہٕ چھِ لگان باقیَن کارَن۔ تَوَے چھُنہٕ۔ اچھا، ایڈمنسٹریشنَس کیٛاہ چھُو تَمہِ طرفہٕ رِکویسٹ؟ یہِ کہِ پوسٹ گژھن نیرٕنۍ۔ پٔتمٮ۪ن دۄن ترٛٮ۪ن ؤرِین پٮ۪ٹھ وٕچھِو تۄہہِ، کانٛہہ پوسٹ چھِنہٕ نیران۔ ہر کٲنٛسہِ چھِ آسان مجبوٗری پننہِ۔ اگر نیران تہِ چھِ، تَتھ منٛز چھِ گژھان پَتہٕ ST، SC وٲلۍ۔ أسۍ چھِ روزان بیٚیہِ تہِ۔ ییٖژ محنت کٔرِتھ تہِ لاسٹَس۔ وٕنکیٚنَس چھِ اَسہِ BSc complete کوٚرمُت، توتہِ چھِنہٕ کانٛہہ فیوٗچر چھُنہٕ۔ بیٚیہِ وَنہٕ بہٕ اَکُے کَتھ لاسٹ پٮ۪ٹھ، پوٗرٕ باقی ترٛوو رب العالمیٖنَس پٮ۪ٹھ سورُے۔ آ، بَس سورُے چھُ۔ اَسہِ چھُ سورُے تٔمۍ سٕے پٮ۪ٹھ پٔشراومُت، آ۔ ییٚتہِ سَمکھے مےٚ بٲے زٕ، یِم چھِ کیٛاہ تام وَنان، کیٛاہ چھِو تُہۍ وَنان جِگر؟ أسۍ گٔے أمۍ سٕنٛدۍ فین، سبسکرایب کٔرِو، فُل سپوٹ، فُل سپوٹ، سبسکرایب کٔرِو أمۍ سٕنٛدۍ۔ اچھا، ویٖڈیو چھِو تُہۍ وٕچھان؟ ویٖڈیو چھِ وٕچھان، أمۍ سٕنٛدۍ ویٖڈیو چھِ آسان زبردست۔ اچھا، نہ، مےٚ ہیٹ چھِ کَران، تِمَن کیٛاہ چھُو یَژھان تُہۍ وَنُن؟ تِمَن چھِ آسان یہِ وٕچھان، أمِس تہِ کٔرِو سپوٹ، کہِ ہیٹ چھَنہٕ دُنیاہَس منٛز تھاوان کینٛہہ اِنسان۔ السلام علیکم۔ بہٕ اوسُس کۄپوارہ، تو بہٕ آوُس وٕنکیٚنَس گَرٕ واپَس۔ مےٚ سَمکھے تَتہِ واریاہ بٲے، ووٚنُکھ، اَسہِ چھِ ژےٚ واریاہ سپوٹ کَران دِلہٕ سۭتۍ، ہمیشہ کَرے ژےٚ سپوٹ۔ یِمَن نہٕ میٛٲنۍ ویٖڈیو پَسنٛد چھِنہٕ یِوان کینٛہہ، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ یار، یِوان چھُو نہٕ کینٛہہ۔ وٕچھِو رِگیوٗلَر میٛٲنۍ ویٖڈیو، پانَے یِن پَسنٛد۔ بہٕ چھُس نہٕ کَران کانٛہہ تہِ شو آف، یہِ خۄدا صٲبَن سوٗزمُت چھُ، تی چھُس بہٕ ہاوان، باقی ہو نہٕ کِہیٖنۍ۔ بہٕ چھُسو کُس تام بَلاے۔ اگر آزُک وِلاگ پَسنٛد آسہِ آمُت، پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔